يعني أسۍ وَنو أسۍ لُکن لُکو خاندرس پٮ۪ٹھ مہٕ ٲسِو ڈانس کران کِہینۍ ییٚلہِ مٲنزرس پٮ۪ٹھ مہٕ ٲسِو یِم چیٖز کران کِہینۍ لیکن سُہ وقت ووتا تہٕ وۄنۍ ووت مےٚ خاندرن تتھ پٮ۪ٹھ ڈول چھِ بجان نٔٹۍ چھِ بجان تِم نٔٹۍ لگا وۄنۍ ممبرس پٮ۪ٹھ بجنہِ یہِ ممبر اوس رسول اللہ صلی اللہ علیہ وسلم جاے یتھ جایہِ گژھِ حق یُن وننہٕ صحیح یُن وننہٕ اصل یُن وننہٕ لیکن یتھ جایہِ یہِ تہِ کرنہٕ کہِ اگر یِم کرن یِم خدیٖب چھِ یِم کرن یِم چیٖز تہٕ عوامس کیاہ ونو أکِس عام نفرس کیاہ ونو أسۍ اوترٕ یُس واقع اکھ آو تٔمِس نفرس ییٚلہِ وننہٕ آو پتہٕ حضرت عبدل غنی صٲبس تُہۍ ؤنِو جناب تۄہہِ کیازِ کوٚروٕ یہِ دوٚپُکھ کٔرٕم تہٕ وۄنۍ کیاہ پرواے چھُ دوٚپمَس چلو تۄہہِ دِتُو چیلینج پوٗرٕ دُنیاہکٮ۪ن علماہن اگر حسنا کانٛہہ مےٚ سۭتۍ کتھ کرِ ٹھیٖک چھُ تٔمۍ ووٚن عبدل غنی صٲبن ٹھیٖک چھُ اگر کانٛہہ مےٚ سۭتۍ کتھ کرِ علمی کتھ ٹھیٖک چھُ یِمو کوٚر اسہِ فون ؤنِو کر دِیو ٹایم أسۍ یِمو اور دوٚپمَس نہ یور چھِنہٕ اَنٕنۍ ضروٗرت کِہینۍ تیٚلہِ کیاہ حظ سرینگر فلٲنۍ جاے حظ نوٗر باغ مسجد اقراس منٛز دوٚپُن نہ حظ تیٚلہِ کیاہ ؤتھِن فِلحال شیٖن امیٖنا پتہٕ وٕچھو وٕتھِن فِلحال شیٖن امیٖنا پتہٕ وٕچھو یہِ فِتنا یی تُلنہٕ أسۍ وَنو اکھ کَتھ مےٚ وَنہِ اکھ سُہ لطیٖف یاد ییٚلہِ اکھ نفر اکھ اوس أمِس آو وَننہٕ یہِ اوس اکھ نفر أمۍ دوٚپ اَکہِ دۄہ دوٚپُن ہوٗن چھُ حلال ہوٗن چھُ حلال أمِس ییٚلہِ وَننہٕ آو کِتھ پٲٹھۍ چھُ ہوٗن حلال دوٚپُن چھُ حلال بہٕ دِمہٕ دٔلیٖل بہٕ دِمہٕ ثٲبِت کٔرِتھ یِیِو ژٕ ؤنِو علما گٔژھِو جمع بہٕ دِمو ثٲبِت کٔرِتھ ہوٗن چھُ حلال علمو دوٚپُکھ ٹھیٖک چھُ مگر علما تہِ گٔے پَنٕنہِ جایہِ تھوڑا پریشان اَسہِ چھُنہٕ پوٚرمُت ویسے کُنہِ جایہِ کینٛہہ مگر یہِ چھِ وَنان ہوٗن دِمو حلال تھوڑا تہِ آسہِ أمِس کانٛہہ نَتہٕ کانٛہہ جاے وٕچھمُت یہِ کیاہ وجہ چھِ فرماوان گٔے جمع علمو دوٚپُکھ چلو ٹھیٖک چھُ أسۍ کرو أمِس سۭتۍ مُناظر ووت اتھ وقت اتھ سُہ گٔے لُکھ گٔے تمام جمع اتھ جایہِ سٹیج آو بناونہٕ لُکھ چھِ سٲری برونٛہہ کَنہِ یہِ نفر کھوٚت برونٛہہ کَنہِ دوٚپُن لُکو تۄہہِ چھُوا پَتہ یُس مےٚ ووٚنمُت چھُ ہوٗن چھُ حلال سُہ چھُنہٕ حلال سُہ چھُ حرام دوٚپُن تیٚلہِ کیازِ ووٚنُکھ دوٚپُن اَصٕل مان مےٚ اوس نہٕ کانٛہہ زانان کِہینۍ نہٕ اوسُم سلام کران مےٚ دوٚپ وٕنکٮ۪ن وٕنکٮ۪ن زانن بہٕ سٲری یُس تٔمِس سمکھان آسہِ سُہ دوٚپُن اسلام علیکُم یہِ گوٚو فلٲنۍ نفر یہِ دَپے ہوٗن چھُ حلال ہوٗن چھُ حلال پنُن پان ہِٹ کرنہٕ موٗجوٗب دَپے تِم ہوٗن چھُ حلال پتہٕ ووت بیٚیہِ بوٚن